کٔمۍ سٕنٛز قبر چھِ عرفان صٲب ییٚتہِ؟ والد صٲب، یہِ چھِ میٛٲنِس والد صٲبٕنۍ قبر یُس 1991 منٛز حظ بھارتی فوجَن بے دردٕ سان قتل کوٚرُکھ حظ. اچھا، تَمہِ ساتہٕ کیٛاہ آسہِ تٕہٕنٛز ایج؟ مےٚ حظ ٲسۍ تَمہِ ساتہٕ ایج، بہٕ اوسُس 50 حظ. 50 والد صٲب پوٗرٕ پٲٹھۍ تَن ویُد کِہیٖنۍ حظ، تہٕ یہِ چھُ بھارتُک ظُلم حظ اَسہِ پٮ۪ٹھ آمُت. تَمہِ پَتہٕ تہِ حظ گوٚو اَسہِ میون یہِ حظ چچا جان تہِ شہیٖد. اچھا، سُہ تہِ کوٚرُکھ زَبردَستی دُکانَس منٛز حظ قتل. قتل یہِ حظ چھِ میٛٲنِس اَنکَل جی ہِنٛدۍ قبر حظ. تُہۍ چھِو وٕچھان، یہِ حظ میٛٲنِس والِد صٲبنہِ پَتہٕ 2 ؤہٕرۍ شہیٖد کَرنہٕ. 1991 منٛز چھِ مےٚ والِد صٲب گوٚمُت، 1993 منٛز چھِ اَنکَل جی حظ گوٚمُت. أمِس چھِ 4 کورِ حظ روزمَژ، تہٕ أمۍ سُنٛد چھُنہٕ تیُتھ. فادرٕ سٕنٛدِ پَتہٕ کُس اوس تۄہہِ گاڈین، مطلب کُس اوس تۄہہِ پالا کَران؟ تٔمۍ سٕنٛدِ پَتہٕ حظ اوس یِہوٚے کَران اَسہِ تھوڑا بہت، پَنُن عیال تہِ اوس پَکناوان، اَسہِ تہِ اوس کَران تھوڑا بہت. ییٚمہِ ساتہٕ پَتہٕ ییٖتیٛاہ بھارتی فوجَن کوٚر ییٚتہِ قتل، تہٕ ییٚمِس حظ روٗد پَتہٕ پَنُن عیال، یہِ کیٛاہ کَرِ ہے پَتہٕ، اَسہِ کیٛاہ کَرو پَتہٕ. والِد صٲبُن یہِ ایف آی آر کاپی، یَتھ منٛز لیکھِتھ چھِ کہِ تۄہہِ تُہۍ چھِو وٕچھان کہِ یَتھ منٛز چھِ لیکھِتھ کہِ سُہ ہَسا اوس نہٕ کُنہِ تہِ مِلٹَنٛٹ آرگنَس سۭتۍ وابستہٕ، سُہ اوس اَکھ عام شہری. یہِ کیٛاہ حظ چھِ لیکھِتھ، پُلیٖس رِپوٹ چھِ تٔمۍ سٕنٛدِس ڈیتھ سٔرٹِفِکیٹَس. ٹاٹا پوٹو یِم قانوٗن چھِ وٕنِس تہِ حظ یَتھ منٛز یِمو دِتمٕتۍ، کیٛاہ یِم کٕم قانوٗن چھِ تُہۍ حظ چھِو پانہٕ تہِ حظ تۄہہِ چھِو پانہٕ تہِ پَتہ، یِم چھِ تِم قانوٗن یِم بھارتی فوجَس اَکھ لاسَن اَکھ چھَکھ دِژمٕژ حظ کہِ عام کٲشُر کٔرِو نہٕ تُہۍ قتٕل، تۄہہِ چھُنہٕ پَرواے کِہیٖنۍ حظ. یہِ کیٛاہ حظ ہیٚکِو تُہۍ پانہٕ تہِ حظ وٕچھِتھ. أسۍ حظ چھِ وٕنیُک تام تہِ وَنان کہِ یُس سون والِد صٲب بی ایس ایف بَٹَلِیَن ییٚمہِ ساتہٕ سُہ شہیٖد کوٚر، وٕنیُک تام تہِ نہٕ حظ آیہِ نہٕ تِمَن سزا دِنہٕ کِہیٖنۍ. سوچا کاش نہٕ مول راوُن کِہیٖنۍ، بہٕ تہِ کَرٕ ہا آی پی ایس، مگر میٛٲنۍ خاب حظ گٔے سٲری ختم. ییٚمہِ ساتہٕ مول گوٚو شہیٖد تَمہِ ساتہٕ نہٕ حظ ہیٚکہِ نہٕ پَتہٕ أسۍ کِہیٖنۍ تہِ کٔرِتھ. بہٕ ٲسٕس وٕچھان واریاہ لٔڑکہٕ سکوٗل گژھان، مےٚ چھِ پٮ۪وان پَنُن بَچپَن یاد. ییٚمہِ ساتہٕ مےٚ اوس نہٕ حظ واریاہ شوق آی پی ایس اَفسَر بَننُک، مگر ییٚمہِ ساتہٕ اَسہِ والِد صٲب شہیٖد گوٚو تَمہِ پَتہٕ ہیٚکہِ نہٕ أسۍ کٔرِتھ کِہیٖنۍ کہِ یُس اَسہِ نفرت اَکھ دِلَس منٛز روٗز کہِ سون والِد صٲب کوٚر یِمو فوجَن کوٚر سُہ قتٕل، اَسہِ روٗد نہٕ پَتہٕ حظ اَتھ سۭتۍ، مےٚ گٔے اَمہِ بٮ۪لَٹٕچ پَتہٕ نفرت. تَمہِ پَتہٕ حظ کوٚر مےٚ اوس اَکھ سونٛچ اَکھ، ییٚمہِ ساتہٕ بہٕ سٮ۪پرٮ۪سٹ گرُپَس سۭتۍ رَلیوُس حظ، بہٕ چھُس سونٛچان وۄنۍ یِمو لوٗکو یَتھ تحریٖک یَتھ منٛز قتٕل چھِ کَرنہٕ آمٕتۍ، یِمو چھِ خوٗن ییٚتہِ خوٗن ناحق پیوٚمُت چھُ، اَتھ خوٗنَس کَرو أسۍ وۄنۍ رٲچھ. وۄنۍ گژھِ نہٕ سُہ گَرٕ کانٛہہ بیٚیہِ ختم گژھُن کِہیٖنۍ یہِ مےٚ سۭتۍ گوٚمُت چھِ. کَتھ گرُپَس، کَتھ کُس سیپریٹِسٹ پارٹی سۭتۍ چھُو تُہۍ؟ أسۍ چھِ مےٚ حظ چھِ سیپریٹِسٹ گرُپ میٖر وایز عُمر فاروق، تہٕ اَصلی چھُس بہٕ پیٖپٕلز کانفرنس بِلال گنی لون گرُپ حظ چھِ، تَتھٕے سۭتۍ چھُس بہٕ. أسۍ چھِ ہُریت کانفرنسٕکۍ اِکٲہی، تَتھٕے سۭتۍ چھُس بہٕ تھوٚمُت پَنُن پان حظ. مےٚ چھِ پنٛنہِ جایہِ شعوٗری فٲصلہٕ نِمُت.